بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا چھِ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄداے سٕنٛدِ۔ تاجدارِ دو عالم صلی اللہ علیہ وسلمن ہُنٛد مُقدس حدیث چھُ کہِ مومِن ہسا چھُ بانسُری ہٕنٛدۍ پٲٹھۍ، ییٚلہِ ہسا یہِ خٲلی چھُ گژھان تہٕ یہِ ہسا چھُ وَزان، أمِس منٛز ہسا چھِ آوازٕے یِوان۔ أتھۍ مُقدس حدیثس نظرِ تل تھٲیِتھ کرٕ بہٕ وٕنکٮ۪ن پننٮ۪ن ناظریٖنن سۭتۍ کینٛہہ کتھ، پننٮ۪ن رفیٖقن شفیٖقن سۭتۍ۔ تہٕ گۄڈٕ چھِ تُہنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز رٕتۍ دُعا کہِ اللہ تعالیٰ کٔرِنو تُہۍ دُنیہکیو تمام بدرنگو منٛز آزاد مےٚ سان تہٕ رٔنٛگِن أسۍ پننِسٕے رنگس منٛز، یُس تٔمِس پانس رنگ چھُ، سٲنِس محبوٗبس، سُے رنگ دِیِن اَسہِ تہِ۔ زندگی کیٛاہ چھِ؟ تاجدار دو عالم صلی اللہ علیہ وسلم کیٛاہ فرموو اَتھ حدیثس منٛز کہِ مومِن ہسا چھُ بانسُری ہٕنٛدۍ پٲٹھۍ، ییٚلہِ یہِ خٲلی گژھِ تہٕ یہِ ہسا چھُ وَزان۔ شمس فقیٖر، فقیٖری ہُنٛد آفتاب رحمتہ اللہ علیہ، شمس صٲبو پیٖر سیٖر کس یژھے ہو، خالی چھُ عالی شان افسانہٕ کھسے ہو۔ یِمو تہِ کٔرمٕژ اَمچی باوَتھ اَتٮ۪تھ، خٲلی ہسا چھُ عالی شان۔ تہٕ جلال الدین رومی رحمتہ اللہ علیہ مثنوی پاکس منٛز فرماوان کہِ دسترخوان ہسا ییٚلہِ اَلہِ ہُنٛد چھُ آسان کُنہِ تارِ وارِ پٮ۪ٹھ، یہِ ہسا چھُ آسان تَمہِ ساتہٕ لٔہرٕ ماران، یعنی خٲلی ییٚمہِ ساتہٕ یہِ آسان چھُ۔ تہٕ خٲلی پانَس پٮ۪ٹھ کَرٕ بہٕ کینٛہہ کَتھ کہِ اگر أسۍ اللہ تعالیٰ ہَس دُعا چھِ منٛگان، منٛگان چھِ أسۍ دُعا، بہٕ تہِ چھُس منٛگان، تُہۍ تہِ منٛگِو، تِکیٛازِ دُعا یوت چھُ اَکھ اُمید اَسہِ نِش۔ تہٕ یہِ أسۍ اللہ تعالیٰ ہَس منٛگان چھِ، خبر اَسہِ ما چھُ تہِ عطا کٔرِتھ، تی چھُ مےٚ تۄہہِ دوستَن سۭتۍ کَتھ کَرٕنۍ، تہٕ أسۍ ما چھِ پَننُے پان تَتھ ٹھَرِ تھٲوِتھ بِہِتھ، یہِ أسۍ منٛگان چھِ اللہ تعالیٰ ہَس۔ مےٚ چھُ پانَس تَران فِکرِ، یہِ مےٚ پانَس فِکرِ توٚر کہِ یہِ أسۍ ذوالجلالَس ژھانٛڈان چھِ، تہِ چھُ سورُے عطا کٔرِتھ۔ اَسہِ چھُ پَنُن پان تَتھ ٹھَرِ تھوٚمُت، یہِ مےٚ پانَس اَتہِ فِکرِ چھُ تَران۔ تہٕ زندگی چھِ ترٛاونَس ناو، تِکیٛازِ جو ہمیں چاہیے، تہِ چھِ أسۍ ماجہِ ہِنٛدِ شِکمہٕ منٛزٕے سۭتۍ یِوان ہٮ۪تھ۔ تِکیٛازِ تَوَے چھُ تاجدار دو عالم صلی اللہ علیہ وسلمو حدیث فرمومُت کہِ ہر کانٛہہ بچہٕ چھُ اسلٲمی فطرتس پٮ۪ٹھ زٮ۪وان۔ پتہٕ ہسا چھُ أمِس مول موج بناوان، چاہے یہوٗد، چاہے مُسلِم، چاہے نصاران، سۄ گٔے پتہٕ پرورش۔ اسلٲمی فطرت کیٛاہ چھِ تیٚلہِ؟ کتھ فطرتس پٮ۪ٹھ چھُ بچہٕ زٮ۪وان؟ یہِ کیٛاہ چھُ تورٕ ہٮ۪تھ یِوان؟ گوٚو محبت ہٮ۪تھ چھُ یِوان۔ باقٕے چھِ ییٚمہِ دُنیہٕکۍ چیٖز، یِم چھِ أسۍ ییٚتہِ أمِس أسۍ دِوان، مگر تورٕ چھُ یِوان یہِ محبت ہٮ۪تھ، یعنی کینٛہہ نہٕ ہٮ۪تھ۔ یَتھ زَن میون محبوٗب شٲعر نعمہٕ صٲب چھُ وَنان، ماجہِ زایوس نٮ۪تھ نوٚنُے، کینٛہہ نہٕ اوسُم نٲلی۔ تورٕ چھُ محبت ہٮ۪تھ یِوان، کینٛہہ نہٕ کینٛہہ چھُ۔ یہِ چھُ محبتُک اَکھ سمندر اَکھ، یُس نہٕ بیانَن منٛز ہیٚکہِ یِتھ کینٛہہ۔ عظیٖم قوتُک اَکھ سمندر اَکھ۔ بہٕ ہسا آیوس تی ہٮ۪تھ تورٕ۔ تہٕ پَتہٕ چھِ أسۍ ییٚتہِ پانَس وارٕ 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 تھوڑا سوسایٹی پٮ۪وان غلط، تھوڑا چھُ گَرٕچ پرورش چھَنہٕ تَمہِ آیہِ پٮ۪وان، تہٕ اَسہِ چھُ رانٛگ نمبر سیٚدان دٮ۪ماغَس منٛز، سیٚدان دٮ۪ماغَس منٛز، سیٚدان دٮ۪ماغَس منٛز۔ یِمَے رانٛگ نمبر چھِنہٕ اَسہِ پَتہٕ دِوان حقَس کُن وَڑنہٕ کینٛہہ۔ تَتھ حقَس کُن یہِ أسۍ ہٮ۪تھٕے آیہِ۔ یعنی یہِ أسۍ ذوالجلالَس پنٛنٮ۪ن دُعاہَن منٛز چھِ منٛگان، اَسہِ کَر تہٕ عطا، تہِ اوس أمۍ اَسہِ ماجہِ ہِنٛدِ شِکمہٕ منٛزٕے عطا کوٚرمُت۔ تَوَے چھِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن یہِ حدیث فرمومُت کہِ اسلٲمی فطرتس پٮ۪ٹھ چھُ ہر کانٛہہ بچہٕ زٮ۪وان۔ وۄنۍ یہِ چھُ اسلام ہٮ۪تھ اورَے یِوان بچہٕ۔ مگر پتہٕ چھِ أسۍ ییٚتہِ گژھان بدل پٲٹھۍ۔ پھسان چھِ یَتھ منٛز دُنہِکیو لُکو، یِم زَن سٲنِس دٮ۪ماغس منٛز رانٛگ نمبر ژھٕنمٕتۍ چھِ۔ تَوَے چھُ جلال صٲب لیکھان، دَپان، اگر 100 نفر ییٚمہِ دُنیا منٛز نیرن اللہ تعالیٰ سٕنٛدۍ عاشق، تہٕ تَمیُک نسا پھیرِ مےٚ تیوٗتاہ، یوٗتاہ مےٚ اَمیُک پھیرِ، اگر کانٛہہ احمق بنہِ صاحبِ اختیار۔ یہِ اَسہِ ٹھُکنہٕ آو پٮ۪ٹھٕ، کٔرۍ پٮ۪ٹھ رانٛگ نمبر۔ بہرحال، وۄنۍ گژھٕ نہٕ بہٕ تَتھ سایڈَس کینٛہہ۔ وٕنکٮ۪ن چھُ مےٚ تۄہہِ پنٛنٮ۪ن بایَن، پنٛنٮ۪ن رفیٖقن شفیٖقن بدل کَتھ وَنٕنۍ کہِ زندگی ہبا چھِ ترٛاونَس ناو۔ یعنی زندگی میں چھوڑ دو، جوڑنے کی ضرورت نہیں ہے۔ جو ہم ہیں، ہم وہی اچھے ہیں۔ تِکیٛازِ أسۍ چھِ اللہ تعالیٰ سُنٛد نوٗر، اَتھ ہٮ۪کو نہٕ أسۍ اِنکار کٔرِتھ کینٛہہ۔ تِکیٛازِ یہِ چھُ قرآنِ عظیٖم۔ أسۍ چھِ اللہ تعالیٰ ہَن پنٛنہِ نوٗرٕ پٮ۪ٹھ تُلمٕتۍ۔ گوٚو تیٚلہِ چھُ اَسہِ ییٚتہِ اَسہِ لَڑیو بد عادت، تِمو عادتو منٛز چھُ اَسہِ نٮ۪بر نیرُن۔ ییٚمِس ساروی کھۄتہٕ تباہ کُن عادت اہنکار، تکبر، گھمنڈی، یعنی خطرناک، ییٚمۍ زن شیطانِ لعین تہِ ذلیل و خوار تہٕ رسوا کوٚر۔ تٔمِس کیٛاہ گوٚو تَمہِ ساتہٕ؟ دوٚپُن، یہِ چھُنہٕ تَمہِ ساتٕچ، تَمہِ ساتہٕ چھُ یہِ ایٚگزامپٕلٕے یوت، یہِ چھِ وٕنکیٚنٕچ کَتھ، پرٛزَنٹٕچ کَتھ۔ دوٚپُن، ہے، یہِ کیٛاہ آدما کیٛاہ چھُ تیوٗت؟ بہٕ کیٛازِ کَرٕ أمِس سجدٕ؟ گوٚو غروٗر گوٚوُس پنٛنِس آسنَس پٮ۪ٹھ۔ یہِ لٔجِس نہٕ پَتہ کینٛہہ کہِ صاحب چھُ أتی بِہِتھ۔ یِتھَے کٔنۍ ساروی کھۄتہٕ بوٚڑ دُشمَن چھُ مےٚ باسان اہنکار اِنسانَس، تکبر۔ چھوڑ دو اس کو۔ غریٖبَن نِش گژھِ گژھُن، یِم تِم جھونپڑین منٛز روزان چھِ، تِمَن نِش گژھِ گژھُن، تِمَن نِش گژھِ بِہُن، تِمَن سۭتۍ گژھِ کَتھا باتھا کَرٕنۍ۔ چَندٕ منٛز کوٚڑ رۄپیہِ 100، تِمَن کوٚر مدتھا ودتھا۔ یِم تِم بِچٲرۍ پَتھر آسَن پیٚمٕتۍ، بَرا آسَن گٔمٕتۍ۔ تَمہِ سۭتۍ چھُ اِنسانَس اہنکار پھٕٹان۔ تَتہِ چھُ أمِس زِندگی ہُنٛد تَمہِ روٗپُک مُشاہدٕ گژھان، ییٚمِچ نہٕ اِنسانَس پَیی چھِ آسان کہِ زِندگی کیٛاہ چھِ۔ تہٕ تَمہِ سۭتۍ چھِ دِلَس پَتہٕ اِنسانَس خوشی میلان۔ ییٚلہِ أسۍ کٲنٛسہِ تہِ بے بَسَس، لاچارَس مدد کَرو، مگر مدد کَرو تیٚلہِ، ییٚلہِ أسۍ پَنُن اہنکار پھٕڑاوو، یہِ تکبر پھٕڑاوو، یہِ گُمنڈی پھٕڑاوو۔ تہٕ پَتہٕ چھُ مےٚ تَران فِکرِ، یوٗتاہ أسۍ اللہ تعالیٰ ہَس خۄش کرنہٕ خٲطرٕ ترٛاوان چھِ، تَمہِ کھۄتہٕ 10 گَنہٕ چھُ پَتہٕ اَسہِ اللہ تعالیٰ عطا کران تَتھ، مگر تہِ چھُ بدل پٲٹھۍ عالم۔ یعنی پَتہٕ اَندِ سُہ، یہِ ہسا یہِ، محبتَس منٛز شرارت ژھٕنٕنۍ ترٛٲیِتھ، غصہٕ ژھٕنُن ترٛٲیِتھ، حسد ژھٕنُن ترٛٲیِتھ، غٲبت ژھٕنٕنۍ ترٛٲیِتھ، ریاکٲری ژھٕنٕنۍ ترٛٲیِتھ، وَناوٲنی ژھٕنٕنۍ ترٛٲیِتھ، لالٕچ ژھٕنٕنۍ ترٛٲیِتھ، رُشوت خوری ژھٕنٕنۍ ترٛٲیِتھ، عیش و آرامٕچ زندگی ژھٕنٕنۍ ترٛٲیِتھ، لذیذ غذا ژھٕنٕنۍ ترٛٲیِتھ، زیب و زیٖنت ژھٕنُن ترٛٲیِتھ، یہِ دُنیہٕچ رونق ژھٕنٕنۍ ترٛٲیِتھ أہٕنٛدِس عشقس منٛز۔ تۄہہِ چھُوا ٹرٛاے کٔرمٕژ؟ یِم زَن بیڈَن پٮ۪ٹھ چھِ شۄنٛگان، تِم تھدٮ۪ن صوفَن پٮ۪ٹھ حظ؟ کیٛازِ بہٕ چھُس نا وۄنۍ اورٕ پھیران، یہِ گڑا أکِس جایہِ، گڑا بیٚیِس جایہِ۔ تِمَن چھُ کالچَن پٮ۪وان آرام دوا کھیوٚن۔ مگر واریاہ لُکھ وٕچھ مےٚ، یِم زَن زٔمیٖنَس پٮ۪ٹھ سیوٚدُے شۄنٛگان چھِ، تِمَن چھُنہٕ کٕہٕنۍ آرام دوا پٮ۪وان کھیوٚن۔ شانٛد کُن تہِ نہٕ کِہیٖنۍ آسان، سیوٚدُے نٔر تھٲوٕکھ یِتھ کٔنۍ شانٛدَس تَل، ترٛووُکھ أتھی آرام۔ بیڈَن پٮ۪ٹھ شۄنٛگَن والٮ۪ن چھُ پَتہٕ ڈاکٹر دَپان، تُہۍ شۄنٛگِو وۄنۍ سخت جگہَس پٮ۪ٹھ، یعنی پَچہِ ہُنٛد بیڈ ترٛٲیِو تَل، تٔتھۍ پٮ۪ٹھ ٲسۍزیو شۄنٛگان، توٚتَتھ چھُ پَتہٕ یہِ شۄنٛگُن واتناوان أمِس نفرَس، یُس زَن تھدٮ۪ن میٹرَسَن پٮ۪ٹھ شۄنٛگان چھُ۔ یعنی پَتہٕ چھُ أمِس، آز قۄدرَت چھُ نیچر أمِس توٚتھُے واتناوان، ییٚتہِ أمِس پَتہٕ ڈاکٹر چھُ وَنان، دَپان چھُ، ژےٚ چھے ڈِسکہٕ گٔمژٕ، ژٕ کر سا وۄنۍ کٲم، ژٕ ترٛاو سا ۂٹ تَلہٕ، بیڈ ترٛاو سا ہَچہِ، تٔتھۍ ترٛاو سا معموٗلی کینٛہہ پردہ، تٔتھۍ پٮ۪ٹھ شۄنٛگ سا۔ مگر کاش اگر یہِ اِنسان لۄکچار پانہٕ پٮ۪ٹھَے شۄنٛگہِ ہے سخت جگہَس پٮ۪ٹھٕے، تِکیٛازِ سخت جگہَس پٮ۪ٹھ یی ہے أمِس کَمٕے آرام تہٕ باقٕے ٹایمَس ژھانٛڈِ ہے یہِ پنٛنِس ذوالجلالَس۔ دَپان تاجدار دو عالم صلی اللہ علیہ وسلمس پیٚیہِ اَکہِ دۄہ تھوڑا نیٚنٛدٕر زیادٕ پہمتھ۔ پَتہٕ ووٚنُن حضرت عائشہ، دوٚپنَس، "عائشہ، مےٚ کیٛاہ دٔلیٖل گٔے آز؟ 10-15 مِنٹ ما گوٚو لیٹ شاید؟" تہٕ ییٚلہِ دِژنَس نظر، تٔمۍ ٲس چٹٲے تٔمِس دۄگِنۍ ترٛٲومٕژ۔ دوٚپنَس، "ہے عائشہ، یہِ کیٛاہ کوٚرُتھ؟ ژےٚ کیٛازِ ٲسٕتھ یہِ چٹایی مےٚ دۄگِنۍ ترٛٲومٕژ تَل؟" تہٕ تَوَے ٲسۍ تٔمِس تَتھ جسمِ اطہرس روٚٹھ کھسان۔ یعنی کَتھ چھُسو بہٕ تۄہہِ دوستن بِذٲتی سمجھاونٕچ کوٗشِش کران کہِ یُس یہِ عیش و آرامٕچ أسۍ زندگٲنی ژھانٛڈان چھِ، حقیٖقتاً چھِ یہِ رسوٲیی۔ تَوَے چھُ ؤنِتھ، "فَإِنَّ مَعَ الْعُسْرِ یُسْرًا"، سختی پتہٕ چھِ آسٲنی۔ مےٚ چھُ پنُن تجرُبہٕ حظ ونان، پنُن واتنیار چھُ مےٚ ونان۔ یُس سخت جگہس پٮ۪ٹھ شۄنٛگہِ، نہ چھُنہٕ اَسہِ گرن منٛز آسان سُہ بِچھوُن ترٛٲوتھٕے۔ تِکیٛازِ وٕنکٮ۪ن چھُ ہر کُنہِ گرس ترٛٲوتھٕے، أتھی رٹہِ پٮ۪ٹھٕ کمل یا نیف شۄنٛگہِ، أمِس چھِ ٹھیٖک ٹھاک نیٚنٛدٕر، بیٚیہِ گژھٮ۪س نہٕ ڈِسک پرابلم تہِ زٕہٕنۍ۔ اتھ تھٔدِس بسترس چھُ تاوان، اتھ چھِ پتہٕ ڈِسک پرابلم گژھان۔ یِتھَے کٔنۍ چھِ غذا۔ پنُن تجرُبہٕ چھُس بہٕ ونان، یہِ مےٚ پانس کنڈٕ کٔڑ اتہِ کتھ۔ اگر کانٛہہ سبزین ہُنٛد سیون ہمیشہ کرِ، استعمال کرِ، أمِس چھُنہٕ ڈاکٹرن نِش گژھنُے۔ یُس یہِ لذیذ غذا أسۍ کھٮ۪وان چھِ، چِکنہٕ غذا، ماز، چاہے بڑٕ ماز، چاہے کٹہٕ ماز، چاہے گاڈن ہُنٛد، چاہے بدل کینٛہہ تہِ، بیٚیہِ تہِ چھِ أسۍ واریاہ بلاے کھٮ۪وان۔ وارٕ وارٕ، وارٕ وارٕ، اَمہِ سۭتۍ چھِ پتہٕ آسان ڈایبِٹیٖز، فیٹی لِور، تہٕ بدل بدل قٕصہٕ چھُ آسان، اللہ تعالیٰ رٔچھِن تَمہِ نِش پتہٕ۔ پتہٕ چھِ آسان أمِس، مےٚ وٕچھ أڑۍ حظ قسم وحدہ لا شریٖک سُنٛد 15 پھٔلۍ دوا کھٮ۪وان دۄہس، 12 تہِ، 14 تہِ، شُگر وغیرہ وغیرہ، واریاہ قٕصہٕ حظ، پریشر ویشر، سُہ چھُ وجوٗہات۔ أسۍ چھِنہٕ تَتھ چیٖزَس سامٕے ہٮ۪وان، یہِ زَن اَسہِ ذوالجلالَن دیُتمُت اوس گۄڈَے۔ یعنی یہِ أمِس تہِ أسۍ دُعاہَن منٛز منٛگان چھِ، اے سانہِ ذوالجلال، اَسہِ کٔر تہِ عطا، تہِ چھُ عطا کٔرِتھ، مگر اَسہِ چھُ تَتھ پَنُن اہنکار ٹھَرِ تھوٚمُت، لذیذ غذا ٹھَرِ تھٲمٕتۍ، زیب زیٖنت ٹھَرِ تھوٚمُت، عیش و آرام ٹھَرِ تھوٚمُت۔ عیش و آرامَس کیٛاہ سون محبوٗب وَنان، "کُلُوا وتمتعوا قلیلا انکم مجرمون"۔ عٲش پرستو، کھیٚیِو چیٚیِو، حقیٖقتاً چھِو مُجرِم۔ بیٚیہِ جایہِ چھُن ووٚنمُت، دوٚپُن، "کھیٚیِو چیٚیِو، اِسراف مہ کٔرِو"، یہِ چھُ سون محبوٗب وَنان۔ تہٕ بیٚیِس جایہِ فرمووُن قُدسی حدیثس منٛز کہِ میون رضا چھُ مُخٲلِف نفسس منٛز، لُکھ چھِ مےٚ موافق نفسس منٛز ژھانڈان، اَتہِ چھُنہٕ میون رضاہٕے۔ یِم کِتھ کٔنۍ لَبن مےٚ اَتہِ؟ میون رضا چھُ بۄچھِ منٛز، لُکھ چھِ مےٚ شِکم سیٖری منٛز ژھانڈان، اَتہِ کَتہِ لَبن مےٚ؟ یِمن چھُ ٹایمہ ضایع گژھان۔ اَتہِ چھُ اِنسانَس فِکرِ تران زِندگی منٛز، یوٗتاہ اِنسان تکلیٖف تُلہِ۔ نُندٕ لال سون۔ عاشقو لد دِژ راحتس، دمہٕ دمہٕ ہوٗرُکھ عشقٕنۍ خوٗن۔ کیٛاہ مொدُر مٮ۪وٕ درٛاکھ ندامتس، پیوم زیتس غرقہِ وِزِ نوٗن۔ نُندٕ لال تہِ اوس اَمچی باوتھ کران۔ یہِ تہِ چھُ اَسہِ ہیٚچھناوان، دَپان، راحت خٲطرٕ نہ سا چھے نہٕ یہِ زندگی آمٕژ ژےٚ عطا کرنہٕ کینٛہہ۔ ژٕ کَرکھ اَتھ عٲش، ژٕ شۄنٛگکھ تھدٮ۪ن مٹرسن، ژٕ بدلاوکھ دۄہس دۄیہِ لٹہِ پَلو۔ مےٚ اوس اوترٕ اکھ طٲلب حظ پَنُن وَنان، دوٚپُن، طٲلب نہ حظ، یہِ یار چھُم۔ دوٚپُن، مےٚ حظ نی پیٖرَس ٹوٗپۍ۔ مےٚ دوٚپُس، اَدٕ ٹھیٖک کوٚرُتھ۔ دوٚپُن، نہ حظ، وۄنۍ کَتھ بوزکھا برونٛٹھ کُن؟ مےٚ دوٚپُس، اَنو وَن، ٹوٗپۍ نِنۍ گٔے ٹھیٖک۔ دوٚپُن، سُہ حظ آے مےٚ 2200۔ مےٚ دوٚپُس، تٔمۍ دِژو پیٖرَن کَلَس؟ دوٚپُن، اَہَن حظ، تٔمِس ہسا دِتھ چھِ۔ مےٚ دوٚپُس، بیٚیہِ چھا سُہ پیٖرٕے؟ ژٕ چھُکھا تٔمِس پیٖر وَنان؟ پَتہٕ گوٚو مےٚ بدل پٲٹھۍ تہٕ مگر وۄنۍ کیٛاہ کَرٕ ہا، مےٚ چھُ صبر پٮ۪وان واریاہ کَرُن۔ اَہَن حظ، یہِ چھِ رۄپیَن 50 ہٕنٛز ہَتٕچ ٹوٗپۍ چھِ کَلہٕ خٲطرٕ۔ 2200 یُس پیٖر ٹوٗپۍ دِیہِ، سُہ کَتہِ گوٚو پیٖر؟ تٔمِس وَنہٕ بہٕ پیٖر، تِمَن 2200 یی ہن 22 ٹوپہِ، 22 کَلَن یی ہن تِم پیٹہِ دِنہٕ۔ یا اگر تٔمۍ 100 رۄپیَس ٹوٗپۍ اَنے، دٔپِوُنَس 2100 بٲگراو نٮ۪برٕ کَنۍ غریٖبَن ؤریٖبَن، محتاجَن، لاچارَن، کٲنٛسہِ بٮ۪مارَس، بہٕ دَپہٕ ہا نہ سا پیٖر چھُ، رہبر چھُ، یہِ ہسا شوٗبہِ رہبر۔ ییٚمۍ 2200 ہٕنٛز تھٲو ٹوٗپۍ پٮ۪ٹھٕ، 4000 ہُنٛد لگووُن دُسہٕ پانَس پٮ۪ٹھ۔ ماشاء اللہ، اَتہِ پٮ۪ٹھ چھُ دانا سَمجھِو، تِمنٕے ووٚن قرآنِ عظیٖمَن، دوٚپنَکھ، اے عٲش پرستو، کھیٚیِو چیٚیِو، حقیٖقتاً چھِو مُجرِم۔ تِکیٛازِ سُہ تصوف چھُس وَنان، لَلہِ ہُنٛد تصوف چھُس بہٕ ییٚتٮ۪تھ وَنان، جلال الدین روٗمی چھُس بہٕ ییٚتٮ۪تھ وَنان۔ بہٕ چھُس نُندٕ لال ییٚتٮ۪تھ وَنان، بہٕ چھُس پَنٕنۍ کانٛہہ دٔلیٖل وَنان ییٚتٮ۪تھ کینٛہہ۔ بہرحال، وۄنۍ کیٛاہ وَنہٕ بہٕ؟ ییٚلہِ تاجدار دو عالم صلی اللہ علیہ وسلمس جسمِ اطہرس، تتھ مبارک جسمس یتھ قرآنِ عظیمن تعریف کٔرۍ، یتھ زن سٲنۍ نٲظم صٲبن دوٚپ، دوٚپُن، سۄے جاے بہتر پیشِ حق از کعبہ و عرش، یتھ جایہِ بِہِتھ پانہٕ چھُ سردار مدینس، تتھ جسمِ اطہرس۔ ییٚلہِ تتھ روٚٹ کھٔتۍ تہٕ یِمن مسندن پٮ۪ٹھ بیہن وٲلۍ یِم سجادٕ نشیٖن، وۄنۍ تُہی کٔرِو فٲصلہٕ، یِم چھا اُمتی کِنہٕ بدل کینٛہہ چھِ؟ یہِ کٔرِو تُہی فٲصلہٕ۔ قرآنِ عظیٖمس پرٛژھِو، دٔپِوس، یِم چھا اُمتی کِنہٕ بدل کینٛہہ چھِ؟ اگر قُدسی حدیثس منٛز ووٚن سٲنۍ ذوالجلالن، دوٚپُن، میون رضا مُخٲلِف نفسس منٛز، یہِ موافق نفس چھُ وارٕ کار، یہِ 2200 ہٕنٛز ٹوٗپۍ۔ أمۍ کِتھ کٔنۍ دِژ 2200 ہٕنٛز ٹوٗپۍ؟ أمِس کٔمۍ ووٚن صوٗفیٖزمس منٛز روزُن؟ تَوَے فرمایاو مےٚ، یہِ حظ یہِ سٹارٹسٕے یُس مےٚ حدیث تُل، کہِ مومِن چھُ بانسُری، ییٚلہِ یہِ خٲلی گژھِ، خٲلی گژھنَس ناو چھِ زندگٲنی۔ خٲلی، یہِ چھُ سورُے کینٛہہ ترٛٲیِتھ ژھٕنُن۔ یہ ہمیں آخر میں بھی چھوڑنا ہی پڑے گا۔ مگر عقل مندی چھِ، اگر یہِ أسۍ ژھٕنو ترٛٲیِتھ، تِکیٛازِ یہِ چھُ یی نہٕ سون۔ ہمیں وہ لینا ہے جو ہمارا ہے، وہ ہمارا اللہ ہے، اس کے سوا کیا ہے؟ کچھ بھی نہیں ہے۔ کیٛازِ کرو نہٕ چِڑ تہنٛدِس دامنس أزۍ تھپھ تہٕ یہِ ژھٕنو أزۍ أسۍ ترٛٲیِتھ پننہِ زندگٲنی منٛز؟ یہِ تھٮ۪کہٕ تھٮ۪کہٕ، یہِ زیبہٕ زیٖنتھ، یہِ عٲشو آرامٕچ زندگی، یہِ چھا عاشقن شوبہ دِوان؟ یہِ چھا صوفین شوبہ دِوان؟ یہِ چھِ نٮ۪برٕ ہُہٕنٛز کٲم کٔرۍتن، اَدٕ تِمن چھُ پنُن عالم، یہِ خۄش چھُکھ تہِ کٔرۍتن، مگر یُس پننِس پانس صوٗفۍ تہٕ تٔمِس کیٛاہ سۭتۍ؟ صوٗفۍ چھِ مُخلص دِل آسان، عٲجِز دِل آسان۔ یہِ چھِ فقیٖری۔ یِم چھِنہٕ عیش و آرام پسنٛد کران۔ یِم چھِنہٕ سجادٕ نشیٖن وجادٕ نشیٖن آسان۔ بیٚیہِ بیٚہن پتہٕ پھٔتلہٕ تٲویٖز لیکھنہِ۔ یہِ چھُنہٕ صوٗفۍ آسان۔ چھُنہٕ نوٗر الدیٖنن کانٛہہ لایِن اَمِچ ؤنۍمٕژ۔ نہ لَلہِ ؤنۍمٕژ کانٛہہ لایِن، نہ چھِ جلال الدیٖنن روٗمیَن رحمتہ اللہ علیہن کانٛہہ لایِن اَمِچ فرمٲومٕژ۔ نہ مولایہِ کائنات، علی المرتضیٰ تصوفُک بانی۔ لہذا کٔرِتھ چھِ گُزٲرِش یِہوٚے کہِ چھوڑ دو۔ یِم رانٛگ نمبر ژھٕنِو سٲری ترٛٲیِتھ، اَصٕل نمبرَس کُن یِیِو۔ تہٕ اَصٕل نمبر چھُو اللہ تعالیٰ سُنٛد محبت۔ بس وۄنۍ گژھِ زیادٕ یہِ بوٚڑ ویٖڈیو تہٕ زیادٕ زیٹراو نہٕ بہٕ کینٛہہ۔ اَصٕل نمبر چھُو خۄداے ذوالجلال سُنٛد محبت۔ یہ ذات پات پارٹی وارٹی کچھ بھی نہیں ہے۔ ہمارے محبوب کے سوا کچھ بھی نہیں ہے۔ کونُے خۄداے۔ یُس تہِ کانٛہہ سا دُنیاہَس منٛز آو، تٔمۍ کوٚر أمۍ سٕے خۄدایَس کُنَتھ سربہٕ سجوٗد، گوٚو سرخم أمۍ سٕے کُنَتھ، اَسہِ تہِ چھُ أمۍ سٕے کُنَتھ گژھُن۔ یِہوٚے چھُ سون مٲلِک، یِہوٚے چھُ سون خٲلِق، أمی کٔرۍ أسۍ پٲدٕ۔ اَہَنٛدی دمہٕ سۭتۍ چھِ یہِ کائنات چلان، اَہَنٛدی دمہٕ سۭتۍ چھِ أسۍ چلان۔ لہذا کٔرِتھ سجدس لایق صرف ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ تہٕ سجدس چھُ معنی کڑان تصوف محبت۔ تِکیٛازِ یہِ چھُ تاجدارِ دو عالم صلی اللہ علیہ وسلم ہُنٛد حدیث کہِ قیامت کہِ دۄہ وۄتھکھ تٔتھۍ سۭتۍ، یَس سۭتۍ ژےٚ، ییٚمیُک ژےٚ محبت آسی۔ گوٚو، اَتہِ چھُ نیران معنی، یۄس سجدس معنی نیران محبت، ییٚمیُک اَسہِ محبت آسہِ۔ گوٚو، اَسہِ گژھِ محبت آسُن کُنہِ ذات سُنٛد، یُس زَن سون مٲلِک چھُ، سون خٲلِق چھُ۔ سُے یوت چھُ محبتس لایق، تَتھ محبتس لایق یُس زَن سرس چھُ۔ تَمہِ پَتہٕ گوٚو باقٕے، تَہَنٛدِس کائناتس سۭتۍ محبت، تَہَنٛدٮ۪ن اولیاہن سۭتۍ محبت، تَہَنٛدٮ۪ن پیغمبرن سۭتۍ محبت، یہِ گوٚو پَتہٕ۔ مگر گۄڈٕ گٔے پریفرنس أتھۍ عظیٖم تہٕ مُقدس ذاتس، أمۍ سٕنٛزٕے بندگی، أمۍ سٕنٛزٕے عبادت۔ تہٕ یِہوٚے رزناوُن، یِہوٚے خۄش کرنٕچ کوٗشِش کرٕنۍ۔ تہٕ یہِ چھُ تِمنٕے دِلن خۄش گژھان، ییٚتہِ زَن یِم مُخلص دِل گژھن، یِم زَن خستہٕ براق آسہِ گوٚمُت۔ زَن سیدنا غوث الاعظم چھِ لیکھان، دَپان، تباہ و برباد چھُ یہِ تَتھ بستی ژھٕنان کٔرِتھ، یوٚت یہِ پانہٕ بسنُک اِرادٕ چھُ کران۔ ذوالجلال جلال صٲب تہِ لیکھان تَوَے مثنوی پاکَس منٛز، دَپان، یِم چھِ خزانہٕ وٲرانَن منٛز، ژٕ کَتہِ چھُکھ آبٲدی والِس علاقَن منٛز، کَتہِ چھُکھ ژٕ خزانہٕ ژھانٛڈان، اَتہِ کِتھ گٔے خزانہٕ پٲدٕ؟ یعنی بظٲہِر یِتھ کٔنۍ ییٚتہِ چھِ نیٚبرٕ جنٛگلَن منٛز، یِتھَے کٔنۍ چھُ جلال صٲب تہِ فِکرِ تاران، دَپان، یَتھ جسمَس ٹھاٹھ باٹھ آسہِ، پھلہٕ برٛٮ۪تھ داند آسٮ۪س گوٚمُت، اَتہِ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد نوٗرٕے ٲسِتھ۔ یہِ ہسا گژھِ سۄختہٕ آسُن گوٚمُت اللہ تعالیٰ سٕنٛدِس یادَس منٛز، اَتی ہسا ہیٚکہِ اللہ تعالیٰ سُنٛد نوٗر ٲسِتھ۔ تَوَے چھِ لیکھان، دَپان، خزانہٕ ہسا چھُ وٲرانَن منٛز آسان۔ یہِ چھُ أمۍ تقریٖباً 50 جایَن مثنوی پاکَس منٛز لیوٗکھمُت۔ خزانہٕ چھُ وٲرانَن منٛز، خزانہٕ چھُ وٲرانَن منٛز۔ أکِس جایہِ چھُ سَمجھاوان تٔمِس أکۍ سُنٛد یُس سُہ خواب اوس وٕچھمُت۔ پَتہٕ وٕچھ تٔمۍ خوابَس منٛز آو تٔمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ فرشتہٕ، دوٚپنَس، "صُبحن ترٛٲوزِ تیٖر۔" یہِ چھُ جلال صٲب لیکھان، "ییٚتٮ۪تھ تیٖر پیٚیہِ، تٔتھی آسہِ خزانہٕ۔" یہِ ووٚتھ صُبحن تہٕ اوٚنُن کمان تہٕ لگووُن تیٖر۔ گوٚو تہٕ تَتہِ درٛاوُس نہٕ کِہیٖنۍ۔ کٔرٕن واریاہ کوٗشِش، واریاہ تیٖر ترٛٲوِن، کینٛہہ چھُس خزانہٕ نیران۔ یوٚتامَتھ کَتھ گٔے آوُٹ، اَمہِ شہرٕ کِس بادشاہَس لٔج پَتہ۔ آو بادشاہ تہِ تہٕ ووٚنُس بادشاہَن، دوٚپنَس، "ژٕ کیٛازِ چھُکھ یِم تیٖر ترٛاوان؟ اَتھ کیٛاہ معنی چھُ؟" تہٕ ووٚننَس، دوٚپنَس، "یِتھ کٔنۍ حظ وٕچھاو مےٚ خواب۔" تہٕ بادشاہَن أنۍ نٔے نٔے تیٖر اَنداز تہٕ ترٛاوان چھِ تیٖر، کُنہِ چھُنہٕ خزانہٕ نیران۔ ییٚلہِ بادشاہَس تہِ تسلی گٔے تہٕ دوٚپنَس، "تۄہہِ چھُ خبر کیٛاہ، چھا پَے کیٛاہ چھُن وٕچھمُت؟" ژھٕنِو کَتھا ڈُلہٕ۔ ییٚلہِ کٲشِر پٲٹھۍ مایوٗس گوٚو، گوٚو خۄداے ذوالجلالَس سٕنٛدِس زارٕ پارَس منٛز۔ یعنی ہیوٚتُن تٔمِس برونٛٹھ کَنہِ عٲجِزی کَرٕنۍ۔ تہٕ أتھۍ سۭتۍ پیٚیَس بیٚیہِ زولہِ یازبی۔ دوٚپُس، "نہ حظ، ژےٚ وَنیٛاو یِتھ کٔنۍ، دَپیٛاکھ تیٖر ترٛٲوزِ، خزانہٕ چھُ، نیری تٔتتھٕے۔ مےٚ ترٛٲے تیٖر، کُنی نے درٛاو خزانٕے۔" یہِ ووتُس واپس، دوٚپنَس، "ہے نادانہٕ، ژٕ چھُکھ نَیہِ کمان اَنان، تیٖر چھُکھ ترٛاوان، تِم چھِ تیٖر گژھان دوٗر۔ دوٗرِ چھُنہٕ خزانہٕ کینٛہہ، ژٕ وٕچھ خستہٕ تمام کمان پھٕٹمٕژ یۄس آسہِ۔ یِتھُے اِشارٕ کر أڑ رژھا، أتی گژھِ تیٖر پیوٚن، خزانہٕ چھُ أتی ژےٚ نِش۔ مگر پرٛٲنۍ کمان وٕچھ، پرٛٲنۍ، نٔو کمان لگہِ نہٕ اَتھ کینٛہہ۔" جلال صٲب ٲسۍ سمجھاوان بِذٲتی کہِ کِتھ کٲٹھۍ چھُ، کَتہِ چھُ اللہ تعالیٰ سُنٛد نوٗر نموٗدار گژھان۔ تہٕ ووٚن مےٚ سٹارٹسٕے کہِ ییٚلہِ مومِن خٲلی چھُ گژھان، تہٕ أمِس ہسا چھِ بنسُری ہِنٛدۍ پٲٹھۍ آوازٕ یِوان۔ حقچہِ آواز، تِم آواز آیہِ تہٕ ژٕ آو یہِ الست بربکم۔ گوٚو الست بربکم برابر، قالوا بلیٰ۔ آواز آیہِ، گوٚو الست بربکم، أمۍ بوٗز تہٕ گوٚو قالوا بلیٰ۔ سُے چھُ زندگی ہُنٛد مقصد۔ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتہِ دُعا کران۔ تہٕ تُہنٛدِ خٲطرٕ چھُ رُت دُعا کہِ اللہ تعالیٰ کٔرِنو تُہۍ دُنیہکیو تمام بدرنگو منٛز آزاد۔ تِکیٛازِ اَسہِ چھُنہٕ ییٚتہِ وٕنہِ پتہ کہِ تٔمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄدایَس کیٛاہ چھُ اَسہِ خۄش کرنہٕ خٲطرٕ کرُن۔ تہِ چھےٚ پتہ کَمہِ سۭتۍ گژھِ سُہ عظمت وول تہٕ شانہٕ وول خۄداے خۄش۔ تہٕ یِہوٚے چھُ تُہنٛدِ بارگاہہِ منٛز دُعا کہِ اے سانہِ محبوٗبہٕ، سانہِ ذوالجلال، اَسہِ منٛز کر تہٕ سُے قوت عطا یُتھ أسۍ تی کرو یہِ ژےٚ پسنٛد چھُ یِوان، یَتھ منٛز ژٕ ناراض چھُکھ گژھان۔ قسم چھُے پننہِ اَمہِ ذوالجلٲلی ہُنٛد، پننہِ رحمتُک، پننہِ عظمتُک تہٕ پننہِ شانُک، پننہِ اَمہِ شہنشاہی ہُنٛد، یَتھ منٛز ژٕ ناراض چھُکھ گژھان، تَمہِ نِش دِتھ اَسہِ نجات۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔